ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ أکِس زبردست افسوسناک واقعس مُتعلق کَتھ کَرَن وٲلۍ، یعنی ساوُتھ کشمیٖرُک فیمس کرکٹر مُزمل بھائی۔ یعنی دوستو، یہِ روٗز نہٕ آز یَتھ دُنیاہَس پٮ۪ٹھ کِہیٖنۍ، یعنی وٕنہِ اوس واریاہ لۄکُٹ، ٲخِر أمِس سۭتۍ کیٛاہ مسلہٕ سپدیو، یہِ تہِ اوس سٲنۍ پٲٹھۍ اَصٕل پٲٹھۍ ٹھیٖک ٹھاک۔ ویٖڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ کٲشُر بوے۔ أمِس بٲیِس اوس ناو مُزمل بھائی، یہِ اوس روزَن وول ڈسٹرکٹ اننت ناگُک، یعنی یہِ اوس یِوان ساوُتھ کشمیٖرَس منٛز مانا ہوا کرکٹر۔ یہِ اوس گِنٛدان سلطان واریر بارہمولہ ٹیٖم سۭتۍ۔ دوستو، پٔتمیو کینٛژھو دۄہو پٮ۪ٹھ چھُ أمِس دود کوٚرمُت تہٕ یہِ چھُ کوٚرمُت سرینگر ہاسپٹل شفٹ۔ یُتھُے یہِ ہاسپٹل اوسُکھ کوٚرمُت شفٹ، أمِس اوس تَتہِ کیٛاہ تام دود درٛامُت۔ کینٛہہ ٹایم پَتہٕ، یعنی ایز اے اپڈیٹ چھِ یِوان وَننہٕ، کینٛہہ ٹایمہٕ پَتہٕ، یعنی آز یہِ گُزریو، یہِ روٗز نہٕ یَتھ دُنیاہَس پٮ۪ٹھ کِہیٖنۍ۔ یہِ اوس وۄنۍ واریاہ لۄکُٹ، یعنی دوستو، تُہۍ ہیٚکِو أمۍ سُنٛد فوٹو تہِ سکریٖن پٮ۪ٹھ وٕچھِتھ، یعنی ایج ٲس ٹوٹل أمۍ سٕنٛز 26۔ مگر دوستو، أمۍ تہِ آسَن واریاہ خواب وٕچھمُت برونٛہہ کُن، بہٕ کیٛاہ کَرٕ زندگی منٛز۔ مگر دوستو، یَتھ دُنیاہَس منٛز چھِنہٕ کٲنٛسے روزُن۔ ییٚلہِ خۄدا صٲب چھُ دِوان عزرائیل علیہ الصلوۃ والسلامَس حُکُم کہِ ژٕ کر فلٲنی شخصَس روح قبض، تَمہِ وِزِ ہیٚکہِ نہٕ تٔمِس دوستو دُنیہٕچ کٕہٕنۍ تہِ شخصیت رُکٲیِتھ۔ وۄنۍ چھُو تۄہہِ میانہِ طرفہٕ یِہوٚے رِکویسٹ، یعنی ویٖڈیو بناونُک مقصد چھُ یِہوٚے کہِ اَسہِ چھِ کَرُن مرنَس خٲطرٕ تیٲری۔ تیٲری کیٛاہ چھِ کَرٕنۍ؟ پانٛژھ وقت نٮ۪ماز پَرٕنۍ، غلط کامہِ چھِنہٕ کَرٕنۍ کینٛہہ۔ بیٚیہِ کٔرۍزیو أمِس بٲیِس خٲطرٕ مغفرتُک دُعا۔ وۄنۍ دِیِو مےٚ اِجازت۔ خدا حافظ۔